اور ییٚمہِ ساتہٕ اِنسان ماہِ رمضان چہِ روزٕ چھُ تھاوان، ماہِ رمضانٕکۍ تلاوت چھُ کران، ماہِ رمضانُک انفاق چھُ کران، تتھ منٛز چھُ تٔمِس اجوٗر تہٕ ثواب دُگِنۍ یِوان دِنہٕ۔ السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. والصلاة والسلام الأتمان الأكملان على المبعوث رحمة للعالمين، نبينا محمد وعلى آله وصحبه أجمعين، وبعد. قال الله تبارك وتعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم: وإذا سألك عبادي عني فإني قريب أجيب دعوة الداع إذا دعان فليستجيبوا لي وليؤمنوا بي لعلهم يرشدون. معزز ناظرین کرام، خواتین اسلام، ماہِ مبارکہٕ کٮ۪ن یِمن توحید سٹوڈیو کٮ۪ن نشریاتن منٛز چھُ اکہِ پھِرِ بیٚیہِ تُہُنٛد خیر مقدم۔ اللہ تعالیٰ کٔرِن تُہُنٛد صیام، تُہُنٛد قیام، تُہُنٛد تلاوت قرآن تہٕ ایثار تہٕ انفاقٕکۍ یِم لازوال تہٕ بے مثال کارنامہٕ پننِس دربارس منٛز قبول، اور یِمن عملن منٛز کٔرِنو اللہ سبحانہ و تعالیٰ تۄہہِ تہِ اَسہِ سارنٕے اخلاص عطا۔ آز چھُ اَسہِ یہِ بیان کرُن کہِ روزن ہُنٛد تعلق چھُ عقٲیدی مباحثن سۭتۍ انتہٲیی گہرٕ۔ چونکہ رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ ساتن تہِ روزن ہُنٛد ذکر کوٚر یا روزن ہٕنٛز فضیلت کٔرٕکھ بیان، تتہِ کوٚرُکھ ایمانُک تہِ ذکر۔ اور توحیدس سۭتۍ اتھ کیٛاہ واٹھ چھُ، یہِ ووٚن اَسہِ ابتدٲیی حلقاتن منٛز۔ أزکِس یتھ حلقس منٛز چھِ أسۍ ونان، چونکہ اللہ سبحانہ و تعالیٰ ہن کوٚر ییٚتھۍ ماہِ مبارکس منٛز پنُن کلام قرآن کریم نازل، شهر رمضان الذي أنزل فيه القرآن۔ اور ییٚتھۍ قرآنس منٛز کوٚر اللہ تعالیٰ ہن نزول قرآنُک تہِ ذکر۔ اور اتھ نزول قرآنُک ذکر ییٚتٮ۪تھ سپدیو، یا ییٚتٮ۪تھ فرضیت صیام، یا ایھا الذین آمنوا کتب علیکم الصیامُک ذکر آو وننہٕ، اور تمہِ پتن اوس احکام صیام، تتھ منٛز باگ أنۍ اللہ سبحانہ و تعالیٰ ہن اکھ آیت مبارکہ، وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ فَلْيَسْتَجِيبُوا لِي وَلْيُؤْمِنُوا بِي لَعَلَّهُمْ يَرْشُدُونَ۔ ییٚمیُک مطلب چھُ یہِ کہِ ییٚمہِ ساتہٕ حض میٲنۍ بنٛدٕ تۄہہِ مےٚ متعلق پرٛژھن، یِمن ؤنِو کہِ بہٕ چھُس قریب، یعنی حضرت اللہ جل شانہ چھُ بنٛدن قریب، اور ییٚمہِ ییٚمہِ ساتہٕ تِم تٔمِس منٛگ منٛگ کران، اللہ تعالیٰ چھُ تِہُنٛد آلو بوزن وول۔ گوٚو ییٚتٮ۪تھ چھُ صیامس منٛز باگ دعاہن ہُنٛد ذکر آمُت کرنہٕ۔ اور یِتھ کٔنۍ تہِ چھُ دعا چھِ اکھ مستقل عبادت، اور توحیدس منٛز چھُ دعاہُک ساروی کھۄتہٕ اعلیٰ مقام۔ یہِ دعا تہِ چھُ اللہ سبحانہ و تعالیٰ ہس خٲطرٕ خٲلص کرنُک آمُت حُکم دِنہٕ۔ یِتھ کٔنۍ ییٚمہِ ساتہٕ أسۍ مسجد چھِ بناوان، یِمن مسجدن چھِ تیٚلی شوٗب، ییٚلہِ یِمن مسجدن منٛز اللہ تعالیٰ ہس یی دعا کرنہٕ۔ وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا۔ یِمن عبادتن چھِ تیٚلہِ شوٗب، ییٚلہِ یِمن منٛز یی پرنہٕ إِيَّاكَ نَعْبُدُ وَإِيَّاكَ نَسْتَعِينُ۔ مگر اگر ذکر یی بیٚیِس سُنٛد کرنہٕ، دعا یی بیٚیِس منٛگنہٕ، سوال یی بیٚیِس اللہ تعالیٰ سٕنٛدِ ورٲے کرنہٕ، تیٚلہِ چھِ یِمن عبادتن ہُنٛد مغز ختم گژھان۔ لہذا یِمن رمضان کٮ۪ن آیات بیناتن منٛز باگ دعاہُک خصوٗصی ذکر، یہِ چھِ یہِ علامت کہِ اللہ تعالیٰ چھُ یژھان پننٮ۪ن بنٛدن کہِ تِم گژھن یِمن مُقدس شب روزن منٛز، ماہِ صیام کِس یتھ رٮ۪تس منٛز کثرت سان دعا کرٕنۍ۔ اور دعا چھُ توحید عبادتس واضح کران۔ توحید عبادتٕچ اہم تریٖن حصہٕ چھُ یہِ حض یہِ اللہ سبحانہ و تعالیٰ ہس دعا کرُن۔ اللہ تعالیٰ ہن فرموو سُہ قرآن کریمس اندر، وَالَّذِينَ تَدْعُونَ مِن دُونِهِ مَا يَمْلِكُونَ مِن قِطْمِيرٍ إِن تَدْعُوهُمْ لَا يَسْمَعُوا دُعَاءَكُمْ وَلَوْ سَمِعُوا مَا اسْتَجَابُوا لَكُمْ وَيَوْمَ الْقِيَامَةِ يَكْفُرُونَ بِشِرْكِكُمْ وَلَا يُنَبِّئُكَ مِثْلُ خَبِيرٍ۔ یِمن اللہ سبحانہ و تعالیٰ سٕنٛدِ بغٲر تُہۍ دعا چھِو کران، تِم چھِنہٕ کھٔزرِ آنچہِ ہٕنٛدِس گِلافس تہِ مٲلِک۔ تُہۍ اگر تِمن آلو دِیِو، تِم بوزنٕے نہٕ۔ اگر بوزن تہِ، بفرض محال، تِم کرن نہٕ قبوٗلٕے۔ لہذا یتھ ماہِ مبارکس منٛز تہِ گژھِ منٛگ منٛگ کرٕنۍ خٲلص اللہ سبحانہ و تعالیٰ ہس، اور تمہِ سۭتۍ گژھن توحیدٕکۍ تقاضہٕ پوٗرٕ۔ اور رمضانس منٛز گژھِ بیٚیہِ اللہ سبحانہ و تعالیٰ سُنٛد زیادٕ ذکر یُن کرنہٕ۔ رسول اللہ صلی اللہ علیہ وسلمس ییٚمہِ ساتہٕ یہِ پرٛژھنہٕ آو، عبادتو منٛز کۄس عبادت چھِ ساروی کھۄتہٕ افضل، تِمو فرموو، سۄ عبادت چھِ زیادٕ افضل یتھ منٛز بندٕ اللہ سبحانہ و تعالیٰ ہس ساروی کھۄتہٕ زیادٕ ذِکر کرن وول آسہِ۔ تٔمِس روزدار سٕنٛز روزٕ چھِ ساروی کھۄتہٕ افضل، یُس اکثر الصائمین ذکرا للہ، یُس روزدارو أنٛدرٕ ساروی کھۄتہٕ زیادٕ اللہ سبحانہ و تعالیٰ سُنٛد ذِکر کرن وول آسہِ۔ اپٲرۍ تہِ چھُ توحیٖدِ الوٗہیتس سۭتۍ امیُک واٹھ۔ ییٚمہِ ساتہٕ أسۍ ایٖمان کٮ۪ن ارکانن پٮ۪ٹھ چھِ غور کران، اَسہِ چھِ ایٖمانٕکۍ سٲری ارکان صیامس تہٕ صیام کٮ۪ن متعلقاتن یا ماہ رمضانس سۭتۍ جُڑِتھ محسوٗس گژھان۔ ساروی کھۄتہٕ گۄڈٕ ایٖمان باللہ، کیازِ اللہ تعالیٰ چھُ فرمان، "الا لہ الخلق والامر"، سُے رۄب چھُ پٲدٕ کران اور سُے رۄب چھُ حُکم دِوان۔ تٔمی رۄبن دیُت مےٚ روزن ہُنٛد یہِ حظ یہِ حُکم۔ تٔمی رۄبن کوٚر ہلالِ رمضان پٲدٕ اور رسول اکرم صلی اللہ علیہ وسلم فرموو، "صوموا لرؤیتہ وافطروا لرؤیتہ"، اتھ وٕچھِتھ کٔرِو تُہۍ روزن ہُنٛد آغاز اور أتھۍ وٕچھِتھ پھٕٹرٲوِو تُہۍ پنٕنۍ روزٕ، یعنی تُہۍ کٔرِو پنٕنۍ عیٖد۔ اور یِمن سارنٕے چیٖزن پٲدٕ کرن وول چھُ حضرت اللہ جل شانہ۔ اور تمہِ پتن ایٖمان باللہ کہِ اللہ تعالیٰ چھُ مغفرت کران، اللہ تعالیٰ چھُ قرآن نٲزِل کران، اللہ تعالیٰ چھُ کلام کران، اللہ تعالیٰ چھُ مغفرت کران، اللہ تعالیٰ چھُ شب قدرس منٛز سماے دُنیاہس کُن نزول فرماوان۔ تہٕ یِمن صفاتن ہُنٛد تہِ ذِکر۔ امہِ رٔنگۍ چھُ رمضانُک اللہ تعالیٰ سٕنٛدٮ۪ن یِمن صفاتن سۭتۍ اکھ گہر تعلق اور توحیٖد عبادتس، عقیٖدہ توحیٖدس یا عقیٖدہ ایٖمانیاتس سۭتۍ امیُک تعلق گہر بنان اور اپٲرۍ چھُ ایٖمان باللہ تہِ نیران۔ چونکہ ایٖمان باللہ پتہٕ یُس ساروی کھۄتہٕ اہم تریٖن شعبہٕ چھُ ایٖمان کیو ارکانو منٛز، سُہ چھُ ملائکن پٮ۪ٹھ یہِ حظ یہِ ایٖمان، ایٖمان بالملائکہ۔ لیلۃ القدر متعلق یِم آیتہٕ آیہِ، تتھ منٛز فرموو اللہ تعالیٰ ہن، "تتنزل الملائکۃ والروح فیہا"۔ اتھ شب قدرس منٛز، یۄس رمضانس منٛز چھِ، اتھ منٛز چھِ ملائک نزول کران، تِم چھِ وسان، روے زمینس پٮ۪ٹھ تقسیٖم گژھان، اور یِمن سۭتۍ چھُ جبریل امین، الامین، سُہ تہِ آسان۔ گوٚو، امہِ سۭتۍ چھُ ایٖمان بالملائکہ۔ یِم دلٲیِل، یِم آیات یا یِم احادیث، یِم چھِ اسہِ ملائکن پٮ۪ٹھ ایٖمان اننٕکۍ دلٲیِل بنان۔ یِتھے کٔنۍ چھُ یتھ ماہ صیام کٮ۪ن متعلقاتن منٛز اللہ تعالیٰ سٕنٛدٮ۪ن کِتابن پٮ۪ٹھ ایٖمان اور بالخصوص قرآنس پٮ۪ٹھ ایٖمان مستحکم گژھان، تِکیازِ اللہ سبحانہ و تعالیٰ ہن فرموو، "انا انزلناہ فی لیلۃ القدر وما ادراک ما لیلۃ القدر"۔ اور سورہ بقرہس منٛز فرموو اللہ تعالیٰ ہن، "شہر رمضان الذی انزل فیہ القرآن"۔ چونکہ ییٚتھۍ رٮ۪تس منٛز کوٚر اللہ تعالیٰ ہن قرآن نٲزِل اور بابرکت شب قدرس اندر کوٚر اللہ تعالیٰ ہن قرآن نٲزِل، تہٕ اسہِ چھُ قرآنس پٮ۪ٹھ تہِ ایٖمان انُن یِمو دلٲیلو موٗجوٗب اہم تہٕ لٲزم گژھان۔ اسہِ چھُ اللہ تعالیٰ سٕنٛدٮ۪ن کِتابن پٮ۪ٹھ ایٖمان مستحکم کرُن، اور سُہ چھُ یِمو آیاتو سۭتۍ، یِم متعلق چھِ صیام رمضانس یا شہر رمضانس، اتھ سۭتۍ تعلق تھاوان، اور امہِ سۭتۍ چھُ عقیدہ توحیٖدس اور یتھ صیامس اکھ رشتہٕ قٲیِم گژھان۔ یتھ صیام رمضانس چھُ الایمان بالیوم الآخرس سۭتۍ اکھ گہر تعلق۔ تُہۍ وٕچھِو کہِ رۄبِ کائنات چھُ ٲخرتٕکۍ کینٛہہ معاملات ذِکر کران رمضان کہِ حوالہٕ۔ فرمان چھُ، "ان القرآن والصیام یأتیان یوم القیامہ شفیعا لاصحابہ"۔ یہِ قرآن تہٕ صیام، یِم گژھن قیامت کہِ دۄہن اللہ سبحانہ و تعالیٰ سٕنٛدِس دربارس منٛز حٲضِر اور تمہِ پتہٕ کرن یِم شفاعت۔ قرآن کرِ قاری قرآنس خٲطرٕ، رمضان کرِ صائم رمضانس خٲطرٕ، رمضان کہِ روزٕ تھاون وٲلِس خٲطرٕ۔ یقول القرآن، قرآن ونہِ تمہِ ساتہٕ رۄبِ کائناتس، "یا رب، یا رب، منعتہ النوم باللیل فشفعنی فیہ"۔ اے میانہِ رب، قرآن ونہِ، اے میانہِ رب، مےٚ کوٚر مےٚ یہِ راتس نِندرِ نِش محروم اور مےٚ رُکوو یہِ راتُک آرام کرنہٕ نِش، تِکیازِ یہِ اوس قرات قرآن کران۔ از کر تہٕ میٲنۍ شفاعت أمۍ سٕنٛدِ حقہٕ قبوٗل۔ اور ویقول الصیام منعتہ الطعام والشراب، منعتہ الطعام والشراب فشفعنی فیہ۔ اے رب، مےٚ رُکوو یہِ کھٮ۪نہٕ نِش، چٮ۪نہٕ نِش، اور کینٛژن رِوایتن منٛز شہوت نِش۔ میٲنۍ شفاعت کر أمۍ سٕنٛدِس حقس منٛز قبوٗل۔ رب العالمین فرمان، قیامتس منٛز گژھِ فیشفعان، روزن ہٕنٛز تہِ تہٕ قرآنٕچ شفاعت أمِس شخصس خٲطرٕ یہِ حظ یہِ قبوٗل یہِ کرنہٕ۔ ایمان بالیوم الآخر کٮ۪ن یِمن چیٖزن، قرآنٕچ شفاعت یا عموٗمی طور شفاعت کبریٰ، یۄس رسول اکرم صلی اللہ علیہ وسلمٕچ شفاعت آسہِ، تتھ پٮ۪ٹھ تہِ چھُ اسہِ یِمو دلٲیلو سۭتۍ، رمضان کیو آیاتو تہٕ احادیثو سۭتۍ ایمان مستحکم گژھان۔ ناظرین کرام، خواتین اسلام، چونکہ اللہ سبحانہ و تعالیٰ ہن چھُ تقدیرس پٮ۪ٹھ ایمان اہم چیٖز بنوومُت۔ اور یتھ قرآنس منٛز یُس رمضانس منٛز نٲزِل گوٚو، اللہ تعالیٰ ہن کٔر اکھ آیت نٲزِل، انا کل شیء خلقناہ بقدر، پرٛٮ۪تھ کانٛہہ چیٖز کوٚر اَسہِ تقدیٖر سۭتۍ نٲزِل۔ اور رمضانس سۭتۍ چھُ تقدیٖرُک گہرٕ واسطہٕ، تِکیازِ اللہ تعالیٰ ہن کٔر قدرِ واجہِ اور تقدیٖر واجہِ رٲژ منٛز قرآنِ کریٖمُک یہِ حظ نزول۔ اور اتھ شبس منٛز چھُ امہِ ؤریُک تقدیٖر اللہ سبحانہ و تعالیٰ تمِچ تجدیٖد کران، تِکیازِ پرٛٮ۪تھ یُس اللہ تعالیٰ ہن تقدیٖر چھُ لیوٗکھمُت، تتھ چھِ ترٛےٚ مرحلہٕ۔ اکھ چھُ تقدیٖرِ ازلی، یُس یتھ آسمان و زٔمیٖن پٲدٕ کرنہٕ برونٛہہ 50,000 ؤری چھُ آمُت لیکھنہٕ، یُس لوحِ محفوٗظس منٛز چھُ۔ بیٛاکھ چھُ تقدیٖرِ یہِ حظ یہِ حولی، یُس پرٛٮ۪تھ ؤری چھُ یِوان یہِ حظ یہِ لیکھنہٕ، یُس لیلۃ القدرس منٛز چھُ، ییٚمہِ مُتعلق فرمووُکھ، فیہا یفرق کل امر حکیم۔ بیٛاکھ چھُ تقدیٖرِ عمری، یُس پرٛٮ۪تھ کانٛہہ بچہِ ییٚمہِ ساتہٕ پننہِ ماجہِ ہٕنٛدِس شِکمس منٛز تولُد چھُ گژھان، 120 دۄہ چھِ آسان أمِس ماجہِ ہٕنٛدِس شِکمس منٛز گٔمٕتۍ، جنیٖن کِس مرحلس منٛز چھُ آسان یہِ، بلکہِ جنیٖن کِس مرحلس منٛز دٲخل گژھن وول چھُ آسان۔ امہِ ساتہٕ چھُ یِوان یہِ حظ یہِ ملک سوزنہٕ، اور ملک چھُ ونان، لیکھِو أمِس، أمۍ سُنٛد تقدیٖر کہِ أمِس کیٛاہ رِزق یی دِنہٕ، أمِس کۭژاہ آسہِ وٲنٛس، اور یہِ آسیا نیک کِنہٕ یہِ آسہِ بد۔ گوٚو، یہِ رمضان تہٕ اَمِکۍ متعلقات، یِم چھِ اَسہِ عقیٖدۂ توحیٖد تہٕ عقیٖدۂ ایٖمان بالیوم الآخر تہٕ عقیٖدۂ بالقدر، تہٕ ایٖمان بالکتب، تہٕ یِم سٲری ایٖمانٕکۍ یِم شٮ۪نوَے رُکُن چھِ، تِمن رُکنن ہٕنٛز تجدیٖد یہِ کران۔ اور ساروی کھۄتہٕ بٔڑ کتھ چھِ یہِ کہِ ییٚمہِ روزٕ تھاونہٕ سۭتۍ چھُ سون ایٖمان زیادٕ مستحکم گژھان، یُس زن اہل سنت والجماعتن ہُنٛد اکھ مستحکم عقیٖدٕ چھُ، زیادۃ الایمان و نقصانہ، ان الایمان یزید بالطاعۃ و ینقص بالمعصیۃ، کہِ ایٖمان چھُ نیکیو سۭتۍ بڑان اور گۄناہو سۭتۍ چھُ کم گژھان۔ اَسہِ چھُ یہِ لیلۃ القدر، لیلۃ القدر خیر من الف شہر، یہِ شب قدر تہٕ اَمچہِ عملہٕ یۄس چھِ، تِم چھِ ساسن رٮ۪تن ہٕنٛدٮ۪ن عملو کھۄتہٕ زیادٕ بہتر۔ یعنی اتھ رٮ۪تس منٛز چھِ اعمالن ہُنٛد ثواب، اجر انتہٲیی زیادٕ۔ عمل چھِ سۄے آسان، مگر امیُک اجر تہٕ ثواب چھُ انتہٲیی زیادٕ بڑان۔ اور ییٚمہِ ساتہٕ انسان ماہِ رمضان چہِ روزٕ چھُ تھاوان، ماہِ رمضانٕکۍ یہِ حظ یہِ تلاوت چھُ کران، ماہِ رمضانُک انفاق چھُ کران، تتھ منٛز چھُ تٔمِس اجوٗر تہٕ ثواب دُگِنۍ یِوان دِنہٕ۔ یِم عقیٖدہ اہل سنتس والجماعت زیادتِ ایٖمان تہٕ نقصان الایٖمانٕکۍ چھِ نشاندہی چھِ کران۔ یُس انسان رمضان چہِ روزٕ تھاوِ، تٔمۍ سُنٛد ایٖمان چھُ مُکمل گژھان، تٔمِس چھِ مغفرتُک پروانہٕ حٲصِل گژھان۔ بیٚیہِ یُس مےٚ اوس وَنان کہِ یہِ رمضان چھُ اَسہِ ٲخرت کٮ۪ن دۄہن ہٕنٛدِس ایٖمانس مستحکم کران۔ یہِ رمضان ییٚمہِ ساتہٕ یِوان چھُ، رسول اللہ صلی اللہ علیہ وسلم فرمو، اذا جاء رمضان، ییٚمہِ ساتہٕ یہِ رمضان چھُ یِوان، صفدت الشیاطین، شیطان چھُ یِوان قٲد کرنہٕ، واغلقت ابواب الجحیم، جہنمٕکۍ دروازٕ چھِ یِوان بنٛد کرنہٕ، وفتحت ابواب الجنان، جنتٕکۍ دروازٕ چھِ یِوان مٕژراونہٕ۔ کینٛژن رِوایتن منٛز چھِ یِوان فتحت ابواب الجنہ، جنتٕکۍ دروازٕ چھِ یِوان مٕژراونہٕ، جہنمٕکۍ دروازٕ چھِ یِوان بنٛد کرنہٕ اور شیطان چھِ یِوان قٲد کرنہٕ۔ اَمیُک مطلب چھُ کہِ رمضانس منٛز چھِ جنت یَلہٕ یِوان ترٛاونہٕ، جنتٕکۍ دروازٕ اور جہنمٕکۍ دروازٕ چھِ یِوان بنٛد کرنہٕ۔ گوٚو، جنت تہٕ جہنم چھِ وٕنکیٚس موجوٗد۔ تِم چھِ مخلوق، تِم چھِ آمٕتۍ پٲدٕ کرنہٕ اور توے چھِ تِمن سۭتۍ یہِ سپدان۔ بلکہِ چھِ یِمن رمضان کِس صیامس منٛز یہِ فضیلت کہِ اللہ تعالیٰ ہن کوٚر تَمہِ خٲطرٕ اکھ دروازٕ پٲدٕ۔ تتھ دروازس چھُ ناو باب الریان۔ یہِ چھُ ایمان بالیوم الآخرس سۭتۍ تعلق تھاوان۔ لا یدخل منہ الا الصائمون۔ تمہِ باب الریان کِنۍ اژن نہٕ مگر صرف روزدار۔ فاذا دخلوا، پتہٕ ییٚمہِ ساتہٕ روزدار تتھ باب الریان کِنۍ جنتس منٛز اژن، سُہ دروازٕ یی بنٛد کرنہٕ، تمہِ پتہٕ گژھِ نہٕ تمہِ دروازٕ کِنۍ کٕہٕنۍ تہِ دٲخل۔ تہٕ اللہ تعالیٰ کٔرِن ناظرین کرام، اسہِ تہِ تۄہہِ اتھ عقیدس پٮ۪ٹھ مستحکم، اسہِ تھٲیِن اتھ پٮ۪ٹھ قائم تہٕ دائم، اور یِم روزٕ دِیِن اسہِ اللہ تعالیٰ ایمان تہٕ ثواب چہِ اُمید سۭتۍ درنُک تہٕ تھاونُک توفیق، اور اللہ تعالیٰ کٔرِن امہِ کِس نتیجس منٛز اسہِ تہِ باب الریان کہِ ذریعہٕ جنتس منٛز دٲخلہٕ نصیب۔ اللهم ادخلنا الجنة بغير حساب، اللهم ادخلنا الجنة بغير حساب، اللهم اعذنا من النار، اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا من النار۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المؤمنين، إنه تعالى جواد كريم ملك بر رب رؤوف رحيم۔ والسلام عليكم ورحمة الله وبركاته.